ناظریٖن، السلام علیکم۔ یۄس یہِ سیٖریٖز چھَس بہٕ بَناوان حظ تُہٕنٛدِ خٲطرٕ، یہِ اِموشنَل اِنٹیلِجَنسٕچ سیٖریٖز یا جذبٲتی قٲبلیتٕچ سیٖریٖز، یَتھ سیٖریٖزَس منٛز آز أزیُک یُس یہِ ویٖڈیو چھُ حظ، یَتھ منٛز وَنہٕ بہٕ یا کوٗشِش کَرٕ بہٕ تۄہہِ وَننَس کہِ یِم سٲنۍ بَچہِ چھِ، یِمَن منٛز ییٚلہِ یِم فیٖلِنٛگٕس چھِ یِوان حظ، یِم جذبات چھِ یِوان، یِم اِموشَن چھِ یِوان، کِتھ کٔنۍ چھِ أسۍ بٔڑۍ اَکثر یا مول موج یِمَن بَچَن منٛز یِمَن جذباتَن قدٕر چھِنہٕ کَران حظ أسۍ کینٛہہ۔ تہٕ ییٚلہِ تہِ اَسہِ نِش کانٛہہ بَچہِ چھُ یِوان، یُس اَسہِ چھُ وَنان کہِ مَما مےٚ لوٚگ یا بہٕ گوس اُداس گوس یا وَدان چھُ حظ، تہٕ کیٛاہ چھِ أسۍ ماجہِ اَکثر کَران؟ أسۍ ماجہِ چھِ اَکثر أمِس بَچَس گۄڈٕنٮ۪تھٕے کَروس حظ تسلہ کَروس یا نالہٕ موٚت چھِس کَران یا پَتہٕ چھِس وَنان، "بیٹا، ہَے کَر ژھۄپہٕ، مہ وَد، وَدُن چھُنہٕ ٹھیٖک۔" اَکثر چھَس بہٕ وٕچھان حظ أنٛدۍ پٔنٛدۍ، بلکہِ پنٛنِس میٛٲنِس گَرَس منٛز تہِ چھُ یہِ ٹرٛٮ۪نٛڈ حظ کہِ اَکھ بَچہِ ییٚلہِ اَسہِ نِش چھُ یِوان، ماجہِ نِش یا مٲلِس نِش چھُ یِوان، تہٕ أسۍ چھِ أمِس بَچَس وَنان، "ژھۄپہٕ کَر، وَد مہٕ، وَدُن چھُنہٕ ٹھیٖک، وَدُن چھُنہٕ جان گژھان۔" چھِ أمِس حظ أسۍ یہِ میسیج دِوان کہِ وَدُن اَکھ غلط اِموشَن چھُ، یہِ اَکھ صحیح اِموشَن چھُ کینٛہہ۔ ییٚلہِ یہِ بَچہِ وارٕ وارٕ چھُ بَڑان تہٕ یہِ چھُ، یُس تہِ أمۍ سٕنٛز یہِ اُدٲسی چھِ آسان حظ، یہِ چھُ یہِ کوٗشِش کَران کہِ یہِ گوٚژھُس بہٕ کُنہِ پٲٹھۍ بنٛد کَرُن، کیٛازِکہِ أمِس چھُ باسان اگر بہٕ اُداس روزٕ یا اگر بہٕ بیٚیِس نِش یہِ اُدٲسی اِظہار کَرٕ، خبر اَمہِ سۭتۍ ما وَنَن مےٚ کہِ بہٕ اَکھ رُت اِنسان چھُس نہٕ کینٛہہ، بہٕ ما چھُس کانٛہہ غلطی کَران، مےٚ منٛز ما چھِ کانٛہہ کٔمی۔ تہٕ ییٚلہِ یِمو میسیجزو سۭتۍ، یِمو میسیج چھِ أسۍ اَتھ سوسایٹی منٛز أکِس بَچَس دِوان حظ، تہٕ یہِ چھُ بٔڑِتھ، یہِ چھُنہٕ پنٛنٮ۪ن اِموشنَن ہٕنٛز قدٕر کَران کینٛہہ، یہِ چھُنہٕ پنٛنٮ۪ن جذباتَن ہٕنٛز قدٕر کَران کینٛہہ۔ تاکہِ اِنسان کیٛاہ چھُ، چھَس بہٕ تۄہہِ بیٚیہِ وَنان حظ کہِ أکِس اِنسانَس منٛز چھِ یِم اِموشَن بَچپَن پٮ۪ٹھٕ آمژٕ بٔرِتھ۔ اگر أسۍ یہِ حظ پنٛنہِ اَتھُک خیال چھِ تھاوان، پنٛنِس جِسمَس پٮ۪ٹھ بَڑٕ اَصٕل پَلَو چھِ لاگان، تہٕ مگر یِمَن اِموشنَن اگر أسۍ قدٕر کَرو نہٕ کینٛہہ، زانُن گژھِ کہِ یِم اِموشَن تہِ اَسہِ قدٕر کَرَن نہٕ کینٛہہ۔ ییٚلہِ نہٕ أسۍ پَنٕنۍ اُدٲسی چھِ ہٮ۪کان بیٚیِس اِظہار کٔرِتھ کھُلے دِل پٲٹھۍ، کھُلے عام، آرام سان، تہٕ یہِ اُدٲسی چھِ أنٛدٕرۍ حظ جمع گژھان، تہٕ یِہوٚے اُدٲسی چھِ پَتہٕ کُنہِ ساتہٕ، کُنہِ وقتہٕ وارٕ وارٕ اَکہِ ڈِپرٛٮ۪شنٕچ علامت بَنان۔ أتھۍ پٮ۪ٹھ کَرو أسۍ أزیُک یہِ ویٖڈیو یا یِم برٛونٛہہ بَناو بہٕ، چوٗنٛکہِ یہِ چھُ حظ واریاہ وسیع ٹاپِک چھُ یہِ، واریاہ بوٚڑ ٹاپِک چھُ یہِ، یہِ چھُنہٕ مُمکِن کہِ یہِ سورُے ہٮ۪کہٕ بہٕ تۄہہِ 10 مِنٹَن منٛز ؤنِتھ۔ تہٕ یَتھ پٮ۪ٹھ کَرٕ بہٕ کوٗشِش الگ الگ ویٖڈیو تۄہہِ بَناونَس کہِ بَچَن منٛز کِتھ کٔنۍ ہٮ۪کو أسۍ پنٛنٮ۪ن بَچَن منٛز یہِ اِموشنَل اِنٹیلِجَنس بَڑٲوِتھ، کِتھ کٔنۍ ہٮ۪کو أسۍ بَچَن ہیٚچھنٲوِتھ کہِ پنٛنٮ۪ن جذباتَن ہٕنٛز قدٕر کِتھ کٔنۍ گژھِ کَرٕنۍ، تاکہِ ییٚلہِ تِم بٔڑۍ گژھن، تِم پانہٕ تہِ پنٛنٮ۪ن جذباتَن ہٕنٛز قدٕر کَرَن، باقیَن ہٕنٛدٮ۪ن جذباتَن ہٕنٛز قدٕر تہِ کَرَن، تہٕ بیٚیہِ یہِ ایٚکسپیکٹ تہِ کَرَن، تِم یہِ تہِ یَژھَن کہِ یِم تہِ نٔوۍ رِشتہٕ تِم بَناوَن پنٛنہِ زِندگی منٛز، چاہے تِم تِہِنٛدۍ دوس آسَن، چاہے تِم تِہِنٛدۍ وٲرِو آسَن یا تِہِنٛدۍ خاوَنٛد آسَن، تِہِنٛزٕ زَنانہٕ آسَن، کہِ یِمَن لُکَن نِش تہِ کَرَن تِم ایٚکسپیکٹ کہِ یِم تہِ گژھَن سانٮ۪ن اِموشنَن، سانٮ۪ن جذباتَن قدٕر کَرٕنۍ۔ کیٛازِکہِ گژھان کیٛاہ چھُ حظ سانٮ۪ن سوسایٹیَن منٛز، اگر تُہۍ وٕچھِو، ییٚلہِ أسۍ بَڑان چھِ تہٕ نہ چھِ أسۍ پنٛنٮ۪ن جذباتَن ہٕنٛز قدٕر کَران کِہیٖنۍ۔ تَمہِ پَتہٕ ییٚلہِ اَسہِ نٔوۍ رِشتہٕ چھِ بَنان، فرٛٮ۪نٛڈشِپ چھِ بَنان، دوستی چھِ بَنان، خانٛدَر چھِ کَران حظ، تَمہِ پَتہٕ تہِ اگر باقٕے لُکھ سانٮ۪ن جذباتَن ہٕنٛز قدٕر چھِنہٕ کَران، اَسہِ سون یَزتھ چھِنہٕ کَران، اَسہِ سانٮ۪ن یہِ حظ یہِ اَسہِ اَکھ سیف ماحول چھِنہٕ دِوان کہِ ییٚتٮ۪ن أسۍ پَنٕنۍ اِموشَن ہٮ۪کو ایٚکسپرٛٮ۪س کٔرِتھ بَڑٕ فریٖلی، بَڑٕ آرام سان۔ تَتھ چھُ وجہ گژھان حظ کہِ رِشتَن منٛز چھِ دوٗرٮ۪ر یِوان، رِشتَن منٛز چھِ پرٛابلِم گژھان، ملالہٕ چھُ گژھان، ہتکھ چھُ گژھان، لڑٲے چھےٚ وۄتھان، دوٗرٮ۪ر چھُ گژھان حظ۔ تہٕ اَمیُک وجہ چھُ بِذٲتی آسان یہِ کہِ اَسہِ نہ چھُ پنٛنٮ۪ن اِموشنَن ہٕنٛز پانہٕ قدٕر تہٕ نہ چھِ أسۍ بیٚیہِ سٕنٛدٮ۪ن اِموشنَن ہٕنٛز قدٕر کَران کینٛہہ۔ تہٕ تَمہِ پَتہٕ چھُ حظ سانٮ۪ن گَرَن منٛز یِہوٚے پریشٲنی، لڑایہِ جھگڑٕ روزان، ملال دٲری روزان۔ چھِ سٲرٕے وُمر یۄس یہِ یَتھ وُمرِ منٛز أسۍ کینٛہہ رٕژَر کَرہو، یَتھ وُمرِ منٛز أسۍ کینٛہہ جان کامہِ کَرہو، جان حرکات کَرہو، ترقی کَرہو پنٛنِس پانَس پٮ۪ٹھ تہِ، باقیَن ہٕنٛز ترقی پٮ۪ٹھ تہِ خۄش گژھو، تہِ چھُنہٕ گژھان حظ کینٛہہ، بلکہِ أسۍ چھِ سٲرٕے زندگی گُزاران یِمن گریلوٗ جھگڑن منٛز۔ میٲنۍ خاوندن کیٛاہ ووٚن مےٚ، أمۍ کیٛازِ کوٚر نہٕ مےٚ سۭتۍ رٕژر، أمۍ کیٛازِ کوٚر نہٕ مےٚ سۭتۍ سلوٗک، یہِ کیٛازِ چھُ مےٚ یِم کَتھٕ وَنان، یا میٛانہِ زَنانہِ کیٛازِ ووٚن مےٚ یِم کَتھٕ، ہَشہِ کیٛاہ ووٚننَم آز، ہیٚہرَن کۄسہٕ حرکت کٔر مےٚ سۭتۍ، زامہِ کیٛاہ کوٚر، نۄشہِ کیٛاہ کوٚر مےٚ سۭتۍ۔ یِہوٚے چھِ سٲنۍ زندگی بَنان حظ۔ سانہِ زندگی ہُنٛد مقصد چھُ یِہوٚے بَنان۔ چھِ پَتہٕ أسۍ ٲبَت غٲبتَس منٛز یِم غلط چیٖز چھِ، تِمَن منٛز چھِ مُلوث گژھان حظ۔ چھِ چوٗنٛکہِ پانہٕ تہِ چھِنہٕ ہٮ۪کان کَتھ کٔرِتھ کینٛہہ، یہِ حظ یہِ وٲرۍوٮ۪ن یا دوستَس یا پنٛنِس بٲژَس چھِنہٕ ہٮ۪کان کھُلے عام أسۍ ؤنِتھ پَنٕنۍ اِموشَن، پنٛنہِ دِلُک حال کہِ بایا بہٕ چھُس یِتھ کٔنۍ، یِتھ کٔنۍ چھِ مےٚ منٛز گژھان، یِتھ کٔنۍ، یِتھ کٔنۍ فیٖلِنٛگ چھِ مےٚ منٛز گژھان۔ مےٚ چھُنہٕ پَسنٛد ییٚلہِ تُہۍ چھِو مےٚ سۭتۍ یِتھ کٔنۍ کَتھ کَران۔ مےٚ چھُنہٕ پَسنٛد، یا چھَس بہٕ وٕچھان کہِ پٔتمیو کینٛہہ دۄہو پٮ۪ٹھ چھِو تُہۍ اُداس، پٔتمیو واریاہ کال گوٚو کہِ تُہۍ چھِو پریشان، تُہۍ چھِو غمگیٖن۔ یِم چیٖز چھِنہٕ أسۍ ہٮ۪کان ؤنِتھ حظ کینٛہہ آمنے سامنے۔ وَنو تہٕ لُکَن چھُ ہتک گژھان۔ پَنٕنۍ اِموشَن باووکھ تہٕ لُکھ چھِنہٕ سانہِ اِموشنہِ قدٕر کَران کینٛہہ۔ اَسہِ چھُ سۄے، تِمَے کَتھٕ چھِ اَسہِ واپَس میلان، یِم کہِ اَسہِ بَچپَنَس منٛز سانیو بَڑیو بُزرگو آسہٕ وَنمَژٕ۔ کیٛاہ؟ کہِ وَدُن چھُ غلط، وَدُن گژھِ نہٕ کینٛہہ، وَدُن چھُے گۄناہ۔ تہٕ پَے چھِ اَسہِ کہِ یِم اِموشَن ہٮ۪کو نہٕ ؤنِتھ کینٛہہ۔ اَکٕے اِموشَن چھےٚ یَتھ منٛز کہِ اَسہِ سٲری شابٲشی کَرَن، سُہ گوٚو ییٚلہِ بہٕ خۄش روزٕ، ییٚلہِ بہٕ اَسہٕ، ییٚلہِ بہٕ باقیَن تہِ اَسناوٕ، پَنُن پان تہٕ تھاوٕے خۄش تہٕ مگر باقٕے تہِ تھاوَکھ خۄش۔ مگر سُہ ما چھُ پاسِبٕل گژھان حظ؟ اَکھ اِنسان ما ہیٚکہِ ہر ہمیشہٕ خۄش روٗزِتھ؟ زندگی منٛز چھُ اُتار چڑاو گژھان، ہیوٚر بۄن چھُ یِوان، بٮ۪مار دٲری، غُربت چھِ کُنہِ ساتہٕ یِوان، پرٛابلِم چھِ گژھان کُنہِ وقتہٕ، کینٛہہ، یہِ تہِ کینٛہہ پرٛابلِم گژھٮ۪س، تَمہِ وقتہٕ چھِ اَسہِ منٛز یِم باقٕے اِموشَن یِوان حظ۔ اُدٲسی ہٕنٛز اِموشَن چھِ یِوان، شرارت چھُ کھسان کُنہِ ساتہٕ، جَلَسی چھِ گژھان کُنہِ وقتہٕ، بوریت چھِ گژھان کُنہِ وقتہٕ۔ ییٚلہِ اَسہِ چھُکھ آمُت آسان ووٚنمُت بَچپَنَس منٛز کہِ یِم اِموشَن یِم چھِ، یِم چھِ گۄناہ، یِم اِموشَن مہٕ أنِو پنٛنہِ زُبان پٮ۪ٹھ، یِم اِموشَن مہٕ کٔرِو شِیر، یِم اِموشَن مہٕ کٔرِو ڈِسکَس، تہٕ تِمو یِمو چیٖزو سۭتۍ چھُ اَسہِ حظ، یَتھ کٲشِرۍ پٲٹھۍ چھِ وَنان، دَم گژھان۔ پرٛٮ۪شَر چھُ سٲنِس ذہنَس پٮ۪ٹھ یِوان، سٲنِس دٮ۪ماغَس پٮ۪ٹھ، تہٕ تَمہِ سۭتۍ چھِ پَتہٕ وۄپدان یِم سوسایٹی ہٕنٛزٕ پرٛابلِم۔ تَمہِ سۭتۍ چھُ وۄپدان ڈِپرٛٮ۪شَن چھُ وۄپدان، اٮ۪نٛگزایٹی چھِ وۄپدان، یہِ حظ یہِ رِشتَن منٛز دوٗرٮ۪ر چھُ وۄپدان، بلکہِ ڈومیسٹِک وایلَنس تہِ چھِ وۄپدان۔ ییٚلہِ نہٕ لُکَن چھُکھ آسان ہیٚچھنومُت، ییٚلہِ نہٕ پَے چھےٚ آسان کہِ یہِ شرارتُک جذبہٕ کِتھ کٔنۍ کَرٕ بہٕ ایٚکسپرٛٮ۪س، تہٕ أسۍ چھِ پنٛنِس جانوَر کِس دٮ۪ماغَس پٮ۪ٹھ کٲم کَران۔ سون دٮ۪ماغ یُس چھُ، یہِ چھُ تِتھَے کٔنۍ کٲم کَران، یِتھ کٔنۍ کہِ أکِس جانوَر سُنٛد دٮ۪ماغ چھُ۔ جانوَرَس ییٚلہِ شرارت چھُ کھسان، کیٛاہ چھُ سُہ کَران حظ؟ سُہ چھُ وۄتھان تہٕ اَٹیک کَران۔ یا ٹیمپرمٮ۪نٛٹ کٲنٛسہِ، کانٛہہ جانوَر، کانٛہہ کمزور جانوَر آسہِ، جیسے یہِ حظ ہِرَن چھِ یا کانٛہہ تہِ بیٲر چھِ، چوٗنٛکہِ یِہٕنٛز ٹیمپرمٮ۪نٛٹ چھِ کمزور، اگر یِمَن پٮ۪ٹھ تُہۍ اَٹیک کٔرِو، چھِ یِم ژَلان۔ یِتھَے کٔنۍ چھُ یہِ اِنسان تہِ کَران حظ، ییٚمہِ سٕنٛز ٹیمپرمٮ۪نٛٹ آسہِ، یُس تیز مِزازُک آسہِ، سُہ باوان چھُ یہِ شرارت، یہِ حظ اَتھٕ سۭتۍ، سُہ باوان چھُ یہِ شرارت، یہِ حظ یہِ بیٚیِس اِنسانَس اَٹیک کَران، چیٖز پھٕٹراوان، بَڑِ کَتھ کَران، بیٚیِس تکلیٖف دِوان زبٲنۍ سۭتۍ۔ تہٕ ییٚمِس منٛز یِژھ ٹیمپرمٮ۪نٛٹ چھَنہٕ، یُس شریٖف آسہِ بِذٲتی ٹیمپرمٮ۪نٛٹ کِنۍ، تہٕ تٔمِس منٛز چھِ یِم سارے اِموشَن اَندَر دٔبِتھ روزان، ییٚمہِ سۭتۍ کہِ أمۍ سٕنٛدِس صحتَس پٮ۪ٹھ چھُ اثر پٮ۪وان، بٕلَڈ پرٛٮ۪شَر چھُس کھسان، عجیٖب عجیٖب قٕسمٕچہِ بٮ۪مارِ چھِس کَران، کَلَس دود، کَمرَس دود، یہِ حظ یہِ، یِمَن بٮ۪مارٮ۪ن نہٕ کانٛہہ وجہ چھُ آسان، ڈاکٹرَس چھُ گژھان، ٹٮ۪سٹ تہِ چھِ ٹھیٖک، ایٚکٕس رے تہِ چھُس ٹھیٖک، سورُے حظ چھُ ٹھیٖک، ژےٚ حظ چھُے سٹرٛٮ۪س۔ تہٕ سٹرٛٮ۪س کیٛازِ چھُ؟ کیٛازِکہِ یہِ تہِ بہٕ محسوٗس چھُس کَران، یِم تہِ مےٚ اِموشَن چھِ أنٛدٕرۍ گژھان، سُہ چھُس نہٕ بہٕ ہٮ۪کان بٲوِتھ۔ تِم چھِنہٕ أسۍ ہٮ۪کان ؤنِتھ اَکھ أکِس، چھِنہٕ ہٮ۪کان ؤنِتھ کہِ پریشٲنی چھَم، غم چھُم، فِکِر چھَم، یہِ حظ یہِ اُداس چھُس۔ تہٕ یہِ چھُکھ آسان اَسہِ ووٚنمُت کہِ یِم اِموشَن چھَنہٕ وَننہٕ، چھَنہٕ صحیح۔ کٲنٛسہِ مہٕ ؤنِو یِم اِموشَن، یِم اِموشَن یِنہِ چھِ غلط، کمزور چھِوٕ اگر تُہۍ یِم۔ تہٕ یِم میسیجز اگر أسۍ پنٛنٮ۪ن بَچَن دِمو، تہٕ وجہ کیٛاہ گژھِ حظ کہِ یُس یِم ذہنی تکلیٖف یِم چھِ، یِم بَڑَن، یِم ذہنی تکلیٖف یِن الگ الگ طریٖقو پٮ۪ٹھٕ، تہٕ تَمہِ سۭتۍ پَتہٕ سون گَرٕ تہِ چھُ روزٲنی، یہِ أمِس اِنسان سٕنٛز زندگی تہِ چھِ خراب گژھان، أمۍ سٕنٛز ترقی پٮ۪ٹھ تہِ چھُ اثر پٮ۪وان، صحتَس پٮ۪ٹھ چھُ اثر پٮ۪وان، خانٛدرَس پٮ۪ٹھ چھُ اثر پٮ۪وان، رِشتَن پٮ۪ٹھ چھُ اثر پٮ۪وان۔ تہٕ یِہوٚے یِہوٚے وجہ چھُ حظ کہِ أسۍ یِمن بچن ہٕنٛدٮ۪ن اِموشنن قدٕر کرو ضروٗری، تہٕ بیٚیہِ ہیٚچھناوو أسۍ یِمن بچن کہِ کِتھ کٔنۍ پزن بیٚیہِ سٕنٛدٮ۪ن اِموشنن ہٕنٛز تہِ قدٕر کرٕنۍ۔ یِم اِموشن یِم چھِ، یِم چھِ خۄداے سٕنٛز اکھ نعمت آسان، تہٕ یِہُنٛد کتھ مانٕنۍ، یِہُنٛد بوزُن، یِمن اکھ جاے دِنۍ، یِمن قدٕر کرٕنۍ، یِم آرام سان باوٕنۍ، تہٕ بیٚیہِ بیٚیہِ سٕنٛدٮ۪ن اِموشنن قدٕر کرٕنۍ۔ اگر تۄہہِ کانٛہہ نفر ونہِ کہِ بہٕ نہ حظ چھُس نہٕ تۄہہِ برونٛٹھ کنہِ کمفرٹیبل، کھوژان چھُس بہٕ تۄہہِ، تُہنٛدِس ایٹِٹیوٗڈس چھُس بہٕ کھوژان، تُہنٛدِ سۭتۍ چھُ مےٚ تکلیٖف گژھان، یکدم کٔرِو پنُن پان تٔمِس شخصس نِش دوٗر، تاکہِ کینٛہہ تہِ وجہ آسہِ حظ، چوٗنٛکہِ مطلب أسۍ چھِ بشر چھِ، چھَنہٕ مےٚ منٛز سۄ قوت کہِ بہٕ ہٮ۪کہٕ بیٛاکھ اِنسان کمفرٹیبل، کینٛہہ تہِ وجہ آسہِ، چاہے بیٚیِس اِنسانَس میون برتاو پسنٛد آسہِ نہٕ، بیٚیِس اِنسانَس میٲنۍ شکل پسنٛد آسہِ نہٕ، بیٚیِس اِنسانَس میون تُلہٕ تراو پسنٛد آسہِ نہٕ، تہٕ سُہ اگر مےٚ وَنہِ کہِ بایا بہٕ چھُس تۄہہِ برونٛٹھ کنہِ انکمفرٹیبل، بہٕ چھُس نہٕ کمفرٹیبل تۄہہِ برونٛٹھ کنہِ، تہٕ تَمہِ وقتہٕ چھُ سون فرض بنان کہِ أمِس اِنسان ترٛٲوِن الگ، أمِس اِنسانَس نِش دوٗر روٗزِو، تاکہِ یہِ پَنٕنۍ وَتھ ژھانٛڈِ تہٕ تُہۍ تہِ پنٛنہِ الگ کامہِ کارَس کُنَتھ پَنُن پان آوُر تھٲوِو۔ یہِ مہٕ سوٗنٛچِو کہِ یہِ شخص، أمِس کیٛازِ چھُس نہٕ بہٕ پَسنٛد؟ چھُس نہٕ پَسنٛد، چھُس نہٕ پَسنٛد حظ۔ پَنُن یَزتھ کٔرِو، پنٛنٮ۪ن اِموشنَن ہِنٛز تہِ یَزتھ ہٲوِو تہٕ بیٚیہِ سٕنٛدٮ۪ن اِموشنَن تہِ کٔرِو یَزتھ۔ تہٕ یِمَے چیٖز چھِ حظ اَسہِ پنٛنٮ۪ن بَچَن منٛز ہیٚچھناوٕنۍ۔ تہٕ یِہوٚے وَنہٕ بہٕ تۄہہِ یِمَن ویٖڈیووَن منٛز کہِ کِتھ کٔنۍ ہٮ۪کو أسۍ یِمَن بَچَن ہٕنٛدٮ۪ن اِموشنَن قدٕر کٔرِتھ، یِمَن ہیٚچھنٲوِتھ کہِ باقیَن اِموشنَن ہٕنٛز قدٕر کِتھ کٔنۍ چھِ کَران، تہٕ بیٚیہِ کِتھ کٔنۍ پَزَن اَسہِ یِم اِموشَن سنٛبھالٕنۍ، کِتھ کٔنۍ پَزَن اَسہِ یِم پَنٕنۍ یِم جذبات سنٛبھالٕنۍ، تِتھ کٔنۍ سنٛبھالٕنۍ کہِ نہ واتہِ پنٛنِس صحتَس پٮ۪ٹھ زَکھ، نہ واتہِ رِشتَن پٮ۪ٹھ زَکھ۔ تہٕ تٔتھۍ چھِ أسۍ وَنان حظ أسۍ اِموشنَل اِنٹیلِجَنس۔ تہٕ اِنشاء اللہ نٔوِس ویٖڈیوَس منٛز وَنہٕ بہٕ تۄہہِ کہِ أکِس مٲلِس ماجہِ ہِنٛدِ خٲطرٕ، بلکہِ یِم تہِ گَرَس منٛز بٲژ چھِ حظ، یِمَن گَرَن منٛز یِم لۄکٕٹۍ بَچہِ چھِ، تہٕ بہٕ وَنہٕ وارٕ وارٕ تۄہہِ وَنہٕ بہٕ کہِ کِتھ کٔنۍ ہٮ۪کو أسۍ بَچَن منٛز اِموشنَل اِنٹیلِجَنس بَڑٲوِتھ، کِتھ کٔنۍ ہٮ۪کوکھ أسۍ پَنٕنۍ بَچہِ یہِ حظ تِہنٛدٮ۪ن جذباتَن ہٕنٛز قدٕر کٔرِتھ، تاکہِ ییٚلہِ تِم بٔڑۍ گژھن تہٕ تِمَن منٛز یِم ذہنی تکلیٖفَن ہٕنٛز شِدت یۄس چھِ، یہِ گژھِ کَم۔ تہٕ بیٚیہِ ہیٚچھَن تہِ تِم کہِ اگر اوس تہِ کینٛہہ ہیوٚر بۄن، بہٕ ہٮ۪کہٕ بَڑٕ آرام سان أکِس ذہنی ڈاکٹرَس نِش گٔژھِتھ، شرم محسوٗس کَرَن نہٕ، کَوسلَرَس گژھن۔ تہٕ یہِ چھُ حظ ضروٗری۔ تِمَن لُکَن منٛز یِم مےٚ گۄڈٕنِچ پھِرِ چھِ آز وٕچھان حظ، مےٚ چھُ ناو ڈاکٹر نجمن ریاض، بہٕ چھَس زامٕژ پَلیمٕژ کٔشیٖرِ منٛز، وٕنکیٚس چھَس بہٕ امریٖکہٕ کِس أکِس شہرَس منٛز پرٛیکٹِس کَران۔ بہٕ چھَس حظ اَکھ سایکایٹرِسٹ، موج تہِ چھَس، بَچہِ تہِ چھِم ترٛےٚ، تہٕ تۄہہِ سۭتۍ سۄ اِنفارمیشَن شِیَر کَران یۄس مےٚ پنٛنہِ زِندگی منٛز چھِ ہیٚچھمٕژ، اَکھ سایکایٹرِسٹٕے یوتَن نہٕ کینٛہہ، بلکہِ پَنُن پان تہِ کَوسلِنٛگَس منٛز چھُ مےٚ واریاہ کینٛہہ چیٖز ہیٚچھمٕتۍ، تہٕ بیٚیہِ زِندگی یہِ تہِ ہیٚچھنٲونَس بہٕ چھَس یَژھان یہِ تۄہہِ سۭتۍ شِیَر کَرُن حظ۔ تہٕ چلو، پَنُن خیال تھٲوِو، خدا حافظ۔